ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ۔ بہٕ عبدالغنی لون چھُس BMS کرٛالہٕ پورِ پٮ۪ٹھ أزیُک لیسن ہٮ۪تھ حٲضِر۔ کلاس چھُ ایٹتھ، مضموٗن کٲشُر، موضوع نظم، خاص موضوع چھُ کۄکُر چھُ وَنان۔ ٹاٹھیو بچو، یہِ چھِ نظم تُہنٛزِ کِتابہِ منٛز صفہٕ نمبر 60س پٮ۪ٹھ۔ تُہۍ تھٲیِو دھیان، بہٕ پَرٕ۔ نظم پرنس چھِ زٕ طریٖقہٕ۔ اکھ طریٖقہٕ گوٚو لَیہِ منٛز پَرُن، ترنم سان پَرُن۔ بیٚیِس چھِ أسۍ وَنان تحت اللفظ، تحت اللفظ پَرُن۔ تُہۍ تھٲیِو دھیان، بہٕ پَرٕ۔ پھۄلان ییٚلہِ مالہٕ دِلہٕ منٛز چھُم ژَلان شَر، پَران چھُس شوقہٕ سان اللہ اکبر۔ دِیِو لَتھ غفلتس بیدار سپدِو، دَپان لوٗکن بہٕ چھُس بیدار سپدِو۔ مےٚ ما چھُم زانٛہہ کانٛہہ اکھا ناشاد کوٚرمُت، مےٚ ما چھُم شرٛاکہِ تل زانٛہہ واد کوٚرمُت۔ کران اعلان چھُس ؤلۍ ؤلۍ مےٚ مٲرِو، گژھان کورٮ۪ن بہٕ چھُس اَدٕ سۭتۍ وٲرِو۔ بہٕ چھُس ہر وقتہٕ پُشران پان ذاتس، مٔرِس منٛز چھِم مےٚ تھاوان رٲتۍ راتس۔ اَتی تام بچو۔ بیٚیہِ بوٗزِو، بہٕ کرٕ تھوڑا بہت معنی وننٕچ تہِ کوٗشِش۔ پھۄلان ییٚلہِ مالہٕ دِلہٕ منٛز چھُم ژَلان شَر، پَران چھُس شوقہٕ سان اللہ اکبر۔ یعنی یہِ چھُ کۄکُر وَنان، ییٚلہِ صُبحٲے سُلہِ گاش پھۄلان چھُ، مےٚ چھُ دِلہٕ منٛز غم شَر ژَلان۔ چوٗنٛکہِ یہِ چھُ اَسہِ بوٗزمُت تہِ کہِ راتھ یُس چھُ آسان، یہِ چھُ ہُمہِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ کھوژناوُن ناک، ہٲبتھ ناک چیٖز آسان۔ ییٚلہِ گاش پھۄلان چھُ، اِنسان چھُ بیدار سپدان۔ راتَس چھُ پرٛٮ۪تھ اکھ اکھ کھۄژان، پرٛٮ۪تھ أکِس وہم گژھان۔ یِتھے پٲٹھۍ چھُ کۄکُر وَنان، دَپان، ییٚلہِ صُبحٲے گاش پھۄلان چھُ، مےٚ چھُ غم، پریشٲنی، دُکھ، خوف دوٗر گژھان۔ پتہٕ کیٛاہ چھُ کران؟ پران چھُس شوقہٕ سان اللہ اکبر۔ تہٕ شوقہٕ سان پران چھُس بہٕ اللہ اکبر، اللہ اکبر، یعنی خدا چھُ بوٚڑ، سٮ۪ٹھاہ عظمت وول۔ پرٛٮ۪تھ کانٛہہ اِنسان چھُ، جاندار چھُ پننِس مٲلکس، رۄبس، یعنی ییٚمۍ سُہ پٲدٕ کوٚرمُت، تٔمۍ سٕنٛز عظمت بیان کران۔ یِتھے پٲٹھۍ چھُ کۄکُر تہِ وَنان، ییٚلہِ تہِ بہٕ نِندرِ بیدار گژھان چھُس، ییٚلہِ تہِ گاش پھۄلان چھُس، تہٕ گۄڈٕنیتھٕے چھُس بہٕ شوقہٕ سان پران اللہ اکبر، یعنی تٔمۍ سُنٛد، یَتھ أسۍ وَنان چھِ بانگ پَرُن۔ کۄکُر چھُ بانگ دِوان، یِتھ پٲٹھۍ أسۍ مسجدِ منٛز اذان پَران چھِ، یِتھے پٲٹھۍ چھُ کۄکُر تہِ دِوان اذان۔ سُہ چھُ وَنان کہِ بہٕ ہسا چھُس اَتھ اذانہِ منٛز، اَتھ آوازِ منٛز، اَتھ بانگہِ منٛز وَنان، خۄدا چھُ سٮ۪ٹھاہ بوٚڑ، ساروِیو کھۄتہٕ بوٚڑ تہٕ عظمت وول۔ بیٚیہِ کیٛاہ چھُ وَنان؟ دِیِو لَتھ غفلتس بیدار سپدِو۔ غفلت، غفلت مطلب گوٚو بے حسی، کٲہِلی۔ یہِ کٲہِلی ترٛٲیِو، یہِ غفلت ترٛٲیِو تہٕ گٔژھِو بیدار۔ دَپان لوٗکَن، بہٕ چھُس بیدار سپدِو۔ یعنی بہٕ چھُس لوٗکَن صُبحٲے، تِم چھِ شۄنٛگتھٕے آسان، بہٕ چھُس بانگ پَران۔ تہٕ کیٛاہ چھُسکھ وَنان؟ دَپان چھُسکھ، گاش آو، تۄہہِ کَتھ لیف ترٛٲومٕژ پانَس پٮ۪ٹھ؟ گاش آو، ؤتھِو تھوٚد، خۄدا صٲبُن ناو ہیٚیِو تہٕ پَتہٕ کٔرِو دۄہ دۄہ پَنُن کٲم کار شروٗع۔ تی چھُ وَنان، یہِ کیٛاہ چھُ وَنان؟ دِیِو لَتھ غفلتس بیدار سپدِو۔ یہِ غفلت، یہِ کٲہِلی، یہِ نِندر، یہِ ترٛٲیِو تہٕ گٔژھِو بیدار، گاش پھوٚل، ہُشار گٔژھِو تہٕ پَنُن کار کٔرِو شروٗع۔ مےٚ ما چھُم زانٛہہ، مےٚ ما چھُم کانٛہہ اکھا ناشاد کوٚرمُت۔ مےٚ ما چھُم کانٛہہ اکھا ناشاد کوٚرمُت۔ ناشاد کرُن گوٚو، ناشاد کرُن گوٚو ناراض کرُن، ناخۄش کرُن۔ یعنی مےٚ چھُنہٕ دُنیاہَس منٛز کانٛہہ تہِ اکھ ناراض کوٚرمُت، کانٛہہ تہِ اکھ ناخۄش کوٚرمُت۔ یہِ کینٛژھا مےٚ ووٚنُکھ تہِ کوٚر۔ مےٚ ما چھُم شرٛاکہِ تل زانٛہہ واد کوٚرمُت۔ یعنی ییٚلہِ مےٚ ماران چھِ، ییٚلہِ پوٚژھ یِوان چھُ کٲنٛسہِ، ییٚلہِ کانٛہہ چیٖز یِوان چھُ کٲنٛسہِ، ییٚلہِ مےٚ ماران چھِ، مےٚ آسہِ نہٕ زانٛہہ مٲلکَس ووٚنمُت، "ژٕ کیٛازِ چھُکھ مےٚ ماران؟" بہٕ چھُس شرٛاکہِ تل گردن داران، ژھۄپہٕ تہٕ دَب کٔرِتھ۔ نہ چھُس کٲنٛسہِ وَنان کینٛہہ، نہ چھُس کٲنٛسہِ گِلہٕ گرٛاو کَران۔ کران اعلان چھُس، ؤلۍ ؤلۍ مےٚ مٲرِو۔ یعنی یُتھُے مےٚ مارُن ہٮ۪وان چھُس، بہٕ چھُس اعلان کران، مےٚ مٲرِو دٔستی دٔستی۔ گژھان کورٮ۪ن بہٕ چھُس، اَدٕ سۭتۍ ؤلِو۔ یعنی بہٕ چھُس بیٚیہِ کیٛاہ چھُس بہٕ کران؟ یۄس تہِ کٲنٛسہِ گرس منٛز کوٗر چھِ، بہٕ چھُس تٔمۍ سُنٛد وٲرِو تام گژھان۔ بچو، سانہِ کٔشیٖرِ منٛز چھُ پرٛانہِ پٮ۪ٹھ رٮ۪واج، ییٚلہِ تہِ کوٗر مالیُن یِوان چھِ، پتہٕ 2 دۄہن بیٚہوان چھِ یا 3 دۄہن بیٚہوان چھِ یا 4 دۄہن بیٚہوان چھِ، پتہٕ ییٚلہِ تہِ سُہ وٲرِو واپس گژھان چھِ، وٲرِو گوٚو خاندار سُنٛد گرٕ، مالیُن گوٚو مٲلۍ سُنٛد گرٕ۔ ییٚلہِ تہِ سُہ خاندار سُنٛد گرٕ واپس گژھان چھِ، وٲرِو گژھان چھِ، تٔمِس چھُ مول موج گرِ واریاہ کینٛہہ چیٖز دِوان، مگر یِمو چیٖزن سۭتۍ سۭتۍ چھِس کۄکر جورا تہِ دِوان سۭتۍ۔ یہِ چھُ ییٚتہِ پرٛون رٮ۪واج، آز تہِ چھُ یہِ رٮ۪واج چلان۔ تی چھِ وَنان، کران اعلان چھُس، ؤلۍ ؤلۍ مےٚ مٲرِو، گژھان کورٮ۪ن بہٕ چھُس، اَدٕ سۭتۍ وٲرِو۔ یعنی بہٕ چھُس کران اعلان، مےٚ مٲرِو، پوٚژھ یی کانٛہہ چیٖز، بہٕ چھُس گردن داران۔ بیٚیہِ کیٛاہ چھُس کران؟ کٲنٛسہِ چھُ کورِ گژھُن گرٕ، کانٛہہ چیٖز، بہٕ چھُس آسان سۭتۍ، بہٕ چھُس تِہُنٛد وٲرِو تہِ واتان۔ بہٕ چھُس ہر وقتہٕ پُشران پان ذاتس، یعنی مٔرِس منٛز چھَنہٕ مےٚ تھاوان رٲتۍ راتس۔ بہٕ چھُس ہر وقتہٕ پُشران پان ذاتس، مٔرِس منٛز چھَنہٕ مےٚ تھاوان رٲتۍ راتس۔ یعنی بہٕ چھُس پان پُشران پننِس رۄبس، ذاتس گوٚو رۄبس، اللہ تعالیٰ ہس چھُس پُشران پان۔ ییٚلہِ مےٚ لایان چھِ مٔرِس منٛز دٔرِتھ، پان چھِ شۄنٛگان لوٗکھ، یُس مےٚ مٲلِک آسان، سُہ چھُ شۄنٛگان پانہٕ آرام سان بِسترس منٛز گرِ، مےٚ چھُ تھاوان مٔرِس منٛز ژھۄپہٕ تہٕ دب کٔرِتھ۔ اَدٕ بہٕ چھُسا تَتہِ کٲنٛسہِ کینٛہہ وَنان؟ نہ، بہٕ چھُس پُشران پننِس ذاتس پان، رٲتۍ راتس تھاوان چھِم اَتھ مٔرِس منٛز۔ بچو، چوٗنٛکہِ وقت چھُ کم، اس لیے پرو أسۍ آز اَتتھٕے تام۔ البتہ یَتھ منٛز چھِ کینٛہہ لفظ یِم تۄہہِ سمجھٕنۍ ضروٗری چھِ، کینٛہہ نٔے الفاظ۔ مثال کے طور پر چھُ گۄڈٕنٮ۪تھ پھۄلان۔ پھۄلان گوٚو یِوان، یعنی گاش یُن، گاش پھۄلُن۔ مالہٕ پھۄلنہِ مطلب گوٚو گاش پھۄلُن، گاش یُن، یعنی سُلہِ صُبحٲے وقت۔ شر گوٚو دُکھ، خوف، غم۔ لَتھ دِنۍ گوٚو دٲرِتھ دیُن، ترٛٲوِتھ ژھٕنُن، یعنی غفلتس لَتھ دِنۍ، لَتھ دِنۍ، ترٛٲوِتھ ژھٕنُن، یعنی غفلت ژھٕنِو یَس وَنان، ترٛٲیِو، دِیِو لَتھ غفلتس، بیدار سپدِو، یعنی غفلت ترٛٲیِو۔ غفلت کیٛاہ گوٚو؟ غفلت گوٚو بے حسی، کاہلی۔ ناشاد، ناشاد گوٚو ناراض، ناخۄش، ناخۄش۔ واد گوٚو جوابس جواب دیُن، شرارت کرُن، انکار کرُن، حکم عدولی کرُن، تتھ چھِ أسۍ ونان واد۔ وٲرِو گوٚو خاندار سُنٛد گرٕ، مالیُن گوٚو مٲلۍ سُنٛد گرٕ۔ پُشران، پُشرُن گوٚو حوالہٕ کرُن۔ ذاتس گوٚو خۄدایس، رۄبس۔ موٚر، موٚر گٔے سۄ جاے یتھ منٛز کۄکر تھاوان چھِ۔ پرٛٮ۪تھ کٲنٛسہِ چھِ بسنہٕ خٲطرٕ جاے آسان۔ یعنی انسان یتھ منٛز بسان، تتھ چھِ أسۍ ونان گرٕ۔ کۄکر یتھ منٛز تھاوان، تتھ چھِ أسۍ ونان موٚر۔ باقی جنگلن منٛز یِم شال وغیرہ بیٚہوان، تِہنٛدِ خٲطرٕ جاے آسان، تتھ چھِ أسۍ ونان گۄپھ۔ جانور یتھ منٛز بیٚہوان، تتھ چھِ أسۍ ونان اول۔ یِتھے پٲٹھۍ چھُ موٚر۔ موٚر گٔے سۄ جاے یتھ منٛز کۄکر تھاوان چھِ۔ بچو، وٕچھِو کینٛہہ سوال یتھ منٛز۔ سوال چھُ، سُلہِ صُبحٲے، سُلہِ صُبحٲے کیٛاہ چھُ کۄکُر لوٗکن ونان؟ جواب اَمیُک گوٚو، سُلہِ صُبحٲے چھُ کۄکُر لوٗکن غفلت ترٛاوٕنۍ تہٕ بیدار سپدُن ونان۔ بیٛاکھ سوال چھُ یتھ منٛز، کۄکُر کیٛاہ چھُ شوقہٕ سان پران؟ کۄکُر چھُ شوقہٕ سان پران اللہ اکبر، یعنی خدا چھُ بوٚڑ۔ بیٛاکھ سوال چھُ یتھ منٛز، کۄکُر کِتھ پٲٹھۍ چھُ گژھان کورٮ۪ن سۭتۍ وٲرِو؟ اَمیُک جواب گوٚو، کٔشیٖرِ منٛز چھُ پرٛانہِ پٮ۪ٹھ رٮ۪واج، ییٚلہِ کوٗر مالنہِ 2-3 دۄہن بِہِتھ وٲرِو گژھان چھِ، تٔمِس چھِ باقیو چیٖزو علاوٕ کۄکر جورا تہِ سۭتۍ دِوان۔ تہٕ یِتھ پٲٹھۍ چھُ کۄکُر کورٮ۪ن سۭتۍ وٲرِو گرٕ واتان۔ بیٛاکھ سوال چھُ، موٚر کَتھ چھِ وَنان؟ موٚر، مےٚ ووٚن وٕنۍ تہِ، موٚر چھُ وَنان تَتھ جایہِ، یَتھ منٛز کۄکرَن تھاوان چھِ۔ بچو، انشاءاللہ پگاہ کَرو اَڑلیُک یہِ بیٛاکھ اَڑلیُک لیسن ہٮ۪تھ کَرو پگاہ بیٚیہِ مُلاقات۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔